عملن چھِ زٕ اصوٗل، زٕ اصوٗل چھِ عملن۔ نمبر 1 گژھِ آسُن ہر کُنہِ عملہِ اندر اخلاص۔ یہِ گژھِ آسُن خالص اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ سُہ ماہِ رمضان ٲسِن، سُہ غیر رمضان ٲسِن، سۄ کۄس تہِ عمل آسہِ أکِس مُسلمان سٕنٛز، یۄس تہِ کوٗشِش آسہِ دیٖن دٔپِتھ، تتھ منٛز گژھِ آسُن لِلہیت، اخلاص، خالص گژھِ آسُن اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ اور دوٚیِم چیٖز گژھِ آسٕنۍ اطاعت تہٕ فرما بردٲری۔ سۄ گژھِ آسٕنۍ اطاعتس پٮ۪ٹھ مبنی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُ سورہ مائدس اندر رب کران بیان، انما یتقبل اللہ من المتقین۔ بے شک چھُ اللہ تعالیٰ توبہٕ کران قبول، بے شک چھُ اللہ تعالیٰ مومنن ہٕنٛز، یعنی یہِ عبادت کران قبول، بے شک چھُ کوٗشِش کران بندن ہٕنٛز قبول، بے شک چھُ اللہ تعالیٰ خۄش گژھان تِمن بندن، من المتقین، یِم پرہیزگار آسن، یِم تقوی شعار آسن، یِم ہر صورتس اندر پنُن پان آسن وفادار و وفا شعار کران پیش در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ بیٚیِس آیتس اندر رب کران بیان، وقال اللہ تعالی، واعبد ربک حتی یأتیک الیقین۔ اوصاف، مومنن ہٕنٛدۍ اوصاف، فرمان بردارن ہٕنٛدۍ اوصاف، استقامت تھاون والٮ۪ن ہٕنٛدۍ اوصاف، ہمیشگی اندر عبادت کرن والٮ۪ن ہٕنٛدۍ اوصاف۔ رب کرن بیان، واعبد ربک حتی یأتیک الیقین۔ یِم اللہ تعالیٰ سٕنٛدۍ بندٕ چھِ، تِم چھِ ہمیشہِ عبادت کران اللہ تعالیٰ سٕنٛز توٚتتھ تام، یوٚتتھ تام تِم زِندٕ چھِ روزان، یا رسول اللہ صلی اللہ۔ تِمن چھُنہٕ مٔشِتھ عبادت گژھان کینٛہہ، تِمن رۄبہٕ سٕنٛز عبادت چھَنہٕ مٔشِتھ گژھان کینٛہہ۔ تِم چھِنہٕ سیزنلی بنان کینٛہہ عبادت کرنس اندر، تِم چھِ ہمیشگی تھاوان پننِس عبادتس اندر۔ یِہوٚے چھُ اَسہِ ماہِ شوالس اندر شروٗعات۔ ماہِ شوالُک چھُ اَسہِ یِہوٚے پیغام، اور یِہوٚے پیغام اوس اَسہِ ماہِ رمضانس اندر رۄب کران۔ میانیو رفیقو، میانیو شفیقو، قرآن مقدسس اندر چھُ رۄب سمجھاوان، فماذا بعد الحق الا الضلال۔ رۄب سمجھاوان، فماذا بعد الحق، یہِ حق ژھانڈنہٕ پتہٕ، یہِ حق اپناونہٕ پتہٕ، یہِ حق یعنی وٕچھنہٕ پتہٕ، ییٚلہِ تُہۍ حق پرٛزنٲیِو نہٕ، ییٚلہِ تُہۍ حق ژھٲنٛڈِو نہٕ، ییٚلہِ تُہۍ حقس پتہٕ پتہٕ پٔکِو نہٕ، امہِ حقہٕ پتہٕ کیٛاہ چھُ تیٚلہِ؟ رۄب دپان، الا الضلال، تیٚلہِ چھُ تُہنٛدِ خٲطرٕ گُمرٲہی۔ اگر نہٕ تُہۍ بچپنس اندر، اگر نہٕ تُہۍ جوٲنی اندر، اگر نہٕ تُہۍ بُڑھاپہس اندر ژھورو حق، اگر نہٕ تُہۍ رۄبہٕ سٕنٛز عبادت ژھور، اگر نہٕ تُہۍ رۄبہٕ سٕنٛز ریاضت ژھور، اگر نہٕ تُہۍ اللہ تعالیٰ سُنٛد توحیٖد ژھور، امہِ پتہٕ چھُ رۄب کران بیان، الا الضلال، تیٚلہِ چھُ گُمرٲہی۔ تیٚلہِ چھُ امہِ حقہٕ ورٲے گُمرٲہی۔ فأنى تصرفون، کیازِ چھُو پنُن کلہٕ ڈلراوان؟ کیازِ چھُو پنُن رٲے بیٚیِس اندس پھِران؟ کیازِ چھُو رۄبہٕ سُنٛد عبادت مٔشراوان؟ کیازِ چھُو رۄبہٕ سٕنٛز ریاضت مٔشراوان؟ کیازِ چھُو اللہ تعالیٰ سُنٛد توحیٖد مٔشراوان؟ کیازِ چھُو رۄبہٕ سُنٛد کُنیر مٔشراوان؟ تُہۍ کیازِ چھِو پنُن کلہٕ، پنُن رٲے بیٚیِس اندس پھِران؟ وجہ کیٛاہ؟ تُہۍ چھِوا یژھان حق ژھانڈُن کِنہٕ تُہۍ چھِو گُمرٲہی یژھان پننہِ زندگی اندر ژھانڈُن؟ کِنہٕ تُہۍ چھِو تقوی یژھان پننہِ زندگی اندر ژھانڈُن؟ تُہنٛدِ خٲطرٕ چھُ اعزاز، تُہنٛدِ خٲطرٕ چھُ اعراب، تُہنٛدِ خٲطرٕ چھُ بجر، تُہنٛدِ خٲطرٕ چھُ تھزر، سُہ چھُ توحیٖدس اندر، سُہ چھُ تقواہس اندر۔ اللہ تعالیٰ بیان کران۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إنما يتقبل الله من المتقين. وقال الله تعالى: واعبد ربك حتى يأتيك اليقين. صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم انصر الإسلام والمسلمين في العالمين، وذلل الكفر واليهود والنصارى في العالمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض المسلمين. اللهم اهدنا واهد أولادنا. اللهم اهدنا واهد أولادنا. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. منگنس سٲنِس تھاو تہٕ اجابت یا مولا۔ منگنس سٲنِس تھاو تہٕ اجابت یا مولا۔ کر تہٕ قبول از سٲنۍ عبادت یا مولا۔ کر تہٕ قبول از سٲنۍ عبادت یا مولا۔ زاگہِ چھِ روٗزِتھ دُشمن قدمے قدمس پٮ۪ٹھ۔ زاگہِ چھِ روٗزِتھ دُشمن قدمے قدمس پٮ۪ٹھ۔ کر ژٕ تہٕ پننہِ رٲچھ رفاقت یا مولا۔ کر تہٕ ژٕ پننہِ رٲچھ رفاقت یا مولا۔ منٛگنس سٲنِس تھاو تہٕ اجابت یا مولا۔ کتِجن ہُنٛد لشکر سوٗزُتھ آسمانے۔ کتِجن ہُنٛد لشکر سوٗزُتھ آسمانے۔ ہاو تِتھے پٲٹھۍ بیٚیہِ از قۄدرت یا مولا۔ ہاو تِتھے پٲٹھۍ بیٚیہِ از قۄدرت یا مولا۔ منٛگنس سٲنِس تھاو تہٕ اجابت یا مولا۔ رۄبا بیوٚن بیوٚن چھُ اُمت بیٚیہِ از گٔمٕژ فرقن منٛز۔ بیوٚن بیوٚن چھُ اُمت بیٚیہِ از گٔمٕژ فرقن منٛز۔ یَس تہٕ ژٕ أکِسٕے جایہِ اِمامت یا مولا۔ یَس تہٕ ژٕ أکِسٕے جایہِ اِمامت یا مولا۔ کر تہٕ قبوٗل از سٲنۍ عبادت یا مولا۔ منٛگنس سٲنِس تھاو تہٕ اجابت یا مولا۔ آمین یا رب العالمین۔ شروعس اندر تعریفات و تسبیحات، تہلیلات و تمجیدات اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، یُس سون خالق و مالک چھُ، یُس پٲدٕ کرن وول چھُ، کھیاوناون تہٕ چاوناون وول، سانٮ۪ن زندگین رٲچھ کرن وول ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ أمۍ سٕے رۄبس کُن ٲسِن لاتعداد حمد و تعریف۔ یِم تعریف بٔنِن سانہِ خٲطرٕ دُنیاہس اندر عزت و وقار، بجر تہٕ تھزر کائناتس اندر اور محشر کِس میدانس اندر کٔرِن اَسہِ پنُن دیٖدار عطا ربِ کائنات۔ حمد و ثنا پتہٕ بے شمار درود و سلام، درود و رحمت کائنات کِس رہبر کامل، امام کائنات، سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم سٲنۍ امام چھِ، امام اعظم چھِ، ہادی اعظم چھِ، رہبر کامل چھِ، یِمو یہِ دین اسلام، یِمو یہِ دین رحمت واتنو من ان پننِس امتس تام۔ تٔتھۍ شکلہِ اندر، تٔتھۍ پیرایس اندر یِتھ پٲٹھۍ نٲزِل کوٚر اللہ تعالیٰ ہن بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ مختصر وقتس اندر ییٚمہِ ماہِ شوالُک گۄڈٕنیُک جمعہ یُس اَسہِ اللہ تعالیٰ ہن نصیبس اندر تھوو، سٲنِس مقدرس اندر تھوو ربِ کائناتن، اکھ عظیم، اکھ فضیلت وول، اکھ بجر تہٕ تھزر تھاون وول رٮ۪تھ، ییٚمہِ رٮ۪تہٕ نِش اَسہِ کامیٲبی تہٕ کامرٲنی لوٚب۔ أسۍ کٔرۍ اللہ تعالیٰ ہن پننِس فیض و برکتس اُمیدوار، پننِس رحمتس اُمیدوار۔ مگر وۄنۍ کیٛاہ چھِ ذمہٕ دٲری؟ یُس ییٚمہِ جمعُک موضوع، سُہ چھُ نیک اعمالن پٮ۪ٹھ استقامت، یعنی نیک اعمالن پٮ۪ٹھ استقامت، یہِ کوٗتاہ ضروٗری چھُ مُسلمان سٕنٛدِ خٲطرٕ، یہِ کوٗتاہ چھُ ضروٗری تہٕ لازم مُسلمان سٕنٛدِ خٲطرٕ۔ گوٚو، یِم اہلِ ایمان چھِ آسان، یِم اہلِ ایمان چھِ آسان، فرمانبردار چھِ آسان اللہ تعالیٰ سٕنٛدۍ، تِم چھِ یِہوٚے طریٖقہٕ اپناوان استقامتُک، تِم چھِ یِہوٚے طریٖقہٕ عملاوان استقامتُک۔ تِہنٛدٮ۪ن عملن اندر چھُ آسان دوام، تِہنٛدٮ۪ن عملن اندر چھُ آسان ہمیشگی۔ تِم چھِ ہمیشہ اللہ تعالیٰ ہس رٲضۍ کرنٕچ کوٗشش کران۔ تِم چھِ ہمیشہِ اللہ تعالیٰ ہس رٲضۍ کرنٕچ کوٗشِش کران۔ تِہنٛز تقدو چھِ آسان، اسہِ گژھِ رٲضۍ گژھُن ہر صوٗرتس اندر پنُن خالق مالک، اسہِ گژھِ رٲضۍ گژھُن اطاعت کرنس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ عملن چھِ زٕ اصوٗل، زٕ اصوٗل چھِ عملن۔ نمبر 1 گژھِ آسُن ہر کُنہِ عملہِ اندر اخلاص۔ یہِ گژھِ آسٕنۍ خالص اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ سُہ ماہِ رمضان ٲسِن، سُہ غیر رمضان ٲسِن، سۄ کۄس تہِ عمل آسہِ أکِس مُسلمان سٕنٛز، یۄس تہِ کوٗشِش آسہِ دیٖن دٔپِتھ، تتھ منٛز گژھِ آسُن للہیت، اخلاص، خالص گژھِ آسُن اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ اور دوٚیِم چیٖز گژھِ آسٕنۍ اطاعت تہٕ فرما بردٲری۔ سۄ گژھِ آسٕنۍ اطاعتس پٮ۪ٹھ مبنی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُ سورہ مائدس اندر رب کران بیان، انما یتقبل اللہ من المتقین۔ بے شک چھُ اللہ تعالیٰ توبہٕ کران قبوٗل، بے شک چھُ اللہ تعالیٰ مومنن ہٕنٛز، یعنی یہِ عبادت کران قبوٗل، بے شک چھُ کوٗشِش کران بندن ہٕنٛز قبوٗل، بے شک چھُ اللہ تعالیٰ خۄش گژھان تِمن بندن، من المتقین، یِم پرہیزگار آسن، یِم تقوی شعار آسن، یِم ہر صوٗرتس اندر پنُن پان آسن وفادار و وفا شعار کران پیش در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ بیٚیِس آیتس اندر رب کران بیان، وقال اللہ تعالی، واعبد ربک حتی یأتیک الیقین۔ اوصاف، مومنن ہٕنٛدۍ اوصاف، فرمان بردارن ہٕنٛدۍ اوصاف، استقامت تھاون والٮ۪ن ہٕنٛدۍ اوصاف، ہمیشگی اندر عبادت کرن والٮ۪ن ہٕنٛدۍ اوصاف۔ اور رب کرن بیان، واعبد ربک حتی یأتیک الیقین۔ یِم اللہ تعالیٰ سٕنٛدۍ بندٕ چھِ، تِم چھِ ہمیشہِ عبادت کران اللہ تعالیٰ سٕنٛز توٚتتھ تام، یوٚتتھ تام تِم زِندٕ چھِ روزان، یا رسول اللہ صلی اللہ۔ تِمن چھُنہٕ مٔشِتھ عبادت گژھان کینٛہہ، تِمن رۄبہٕ سٕنٛز عبادت چھَنہٕ مٔشِتھ گژھان کینٛہہ، تِم چھِنہٕ سیٖزنلی بنان کینٛہہ عبادت کرنس اندر۔ تِم چھِ ہمیشگی تھاوان پننِس عبادتس اندر۔ یِہوٚے چھُ اسہِ ماہِ شوالس اندر شروٗعات۔ ماہِ شوالُک چھُ اسہِ یِہوٚے پیغام، اور یِہوٚے پیغام اوس اسہِ ماہِ رمضانس اندر رۄب کران۔ میانیو رفیقو، میانیو شفیقو، قرآن مقدسس اندر چھُ رۄب سمجھاوان، فماذا بعد الحق الا الضلال۔ رۄب سمجھاوان، فماذا بعد الحق، یہِ حق ژھانڈنہٕ پتہٕ، یہِ حق اپناونہٕ پتہٕ، یہِ حق یعنی وٕچھنہٕ پتہٕ، ییٚلہِ تُہۍ حق پرٛزنٲیِو نہٕ، ییٚلہِ تُہۍ حق ژھٲنٛڈِو نہٕ، ییٚلہِ تُہۍ حقس پتہٕ پتہٕ پٔکِو نہٕ، امہِ حقہٕ پتہٕ کیٛاہ چھُ تیٚلہِ؟ رۄب دپان، الا الضلال، تیٚلہِ چھُ تُہنٛدِ خٲطرٕ گُمرٲہی۔ اگر نہٕ تُہۍ بچپنس اندر، اگر نہٕ تُہۍ جوٲنی اندر، اگر نہٕ تُہۍ بُڑھاپہس اندر ژھورو حق، اگر نہٕ تُہۍ رۄبہٕ سٕنٛز عبادت ژھور، اگر نہٕ تُہۍ رۄبہٕ سٕنٛز ریاضت ژھور، اگر نہٕ تُہۍ اللہ تعالیٰ سُنٛد توحیٖد ژھور، امہِ پتہٕ چھُ رۄب کران بیان، الا الضلال، تیٚلہِ چھُ گُمرٲہی۔ تیٚلہِ چھُ امہِ حقہٕ ورٲے گُمرٲہی۔ فأنى تصرفون، کیازِ چھُو پنُن کلہٕ ڈلراوان؟ کیازِ چھُو پنُن رٲے بیٚیِس اندس پھِران؟ کیازِ چھُو رۄبہٕ سُنٛد عبادت مٔشراوان؟ کیازِ چھُو رۄبہٕ سٕنٛز ریاضت مٔشراوان؟ کیازِ چھُو اللہ تعالیٰ سُنٛد توحیٖد مٔشراوان؟ کیازِ چھُو رۄبہٕ سُنٛد کُنیر مٔشراوان؟ تُہۍ کیازِ چھِو پنُن کلہٕ، پنُن رٲے بیٚیِس اندس پھِران؟ وجہ کیٛاہ؟ تُہۍ چھِوا یژھان حق ژھانڈُن کِنہٕ تُہۍ چھِو گُمرٲہی یژھان پننہِ زندگی اندر ژھانڈُن؟ کِنہٕ تُہۍ چھِو تقوی یژھان پننہِ زندگی اندر ژھانڈُن؟ تُہنٛدِ خٲطرٕ چھُ اعزاز، تُہنٛدِ خٲطرٕ چھُ اعراف، تُہنٛدِ خٲطرٕ چھُ بجر، تُہنٛدِ خٲطرٕ چھُ تھزر، سُہ چھُ توحیٖدس اندر، سُہ چھُ تقواہس اندر۔ اللہ تعالیٰ بیان کران۔ عبداللہ بن مسعود، سٲری پرو رضی اللہ تعالیٰ عنہ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، تقواہس کرن ترٛےٚ تفسیٖر۔ یہِ تقوا ما چھُ ماہِ رمضانسٕے اندر یوت؟ یہِ ما چھُ ماہِ رمضانسٕے منٛز؟ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، غٲلباً آسہِ مےٚ أکِس شبس اندر أمِس صحابی سٕنٛز سیرت کٔرمٕژ بیان، أمۍ سُنٛد بجر تہٕ أمۍ سُنٛد تھزر۔ یہِ چھُ سُہ صحابی۔ اللہ اکبر، اللہ اکبر۔ یہِ چھُ سُہ صحابی رسول صلی اللہ علیہ وسلم، ییٚمِس مفسر ووٚن، ییٚمِس متعلق ووٚن پیغمبر کریم صلی اللہ علیہ وسلم، فرمووُکھ، صحابو، جمع کٔرِتھ، اگر یژھان چھُ تۄہہِ منٛز تِتھے پٲٹھۍ کانٛہہ تلاوت بوزٕنۍ، تِتھے پٲٹھۍ تۄہہِ منٛز قرآن بوزُن، تیٚلہِ چھُ رٲبطہٕ کرُن حضرت عبداللہ بن مسعود رضی اللہ عنہ۔ سُہ چھُ تِتھے پٲٹھۍ قرآن پران، یِتھ پٲٹھۍ نٲزِل کوٚر ربِ کائناتن قرآن مقدس۔ یِہوٚے عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کران بیان، یہِ چھُ ترٛےٚ تفسیٖر کران لفظِ تقواہس، دپان تقوا کیٛاہ گوٚو؟ ان یطاع فلا یعصی۔ نمبر 1 کیٛاہ گوٚو تقوا؟ ان یطاع، تُہۍ گٔژھِو بنٕنۍ فرما بردار اللہ تعالیٰ ہس، مگر سیٖزنلی نہٕ کینٛہہ۔ اَسہِ چھُنہٕ رمضٲنۍ بنُن، اَسہِ کیٛاہ چھُ بنُن؟ ربانی۔ اَسہِ چھُنہٕ رمضانی بنُن کینٛہہ، اَسہِ چھُ ربانی بنُن۔ اور عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ یِم کران بیان، دپان، ان یؤتی فلا یعصی، تُہۍ گٔژھِو بنٕنۍ اللہ تعالیٰ سٕنٛدۍ مطیع، اللہ تعالیٰ سٕنٛدۍ فرما بردار۔ فلا یعصی، یُتھ نہٕ معصیت کٔرِو، یُتھ نہٕ نافرمٲنی کٔرِو اللہ تعالیٰ ہس، یُتھ نہٕ شوال پتہٕ، ماہِ رمضان پتہٕ روٗزِو تُہۍ نافرمٲنی اندر۔ خبردار، یہِ چھَنہٕ وفادٲری اللہ تعالیٰ سٕنٛدِس دربارس، یہِ چھَنہٕ وفادٲری، یہِ چھُنہٕ تُہنٛز عظمت تہٕ فضیلت، یہِ چھُنہٕ شایان شان مُسلمانس کہِ تُہۍ بٔنِو اللہ تعالیٰ سٕنٛدِس دربارس اندر غٲر ذمہ دار۔ فلا یعصی، یُتھ نہٕ تُہۍ نافرمٲنی کٔرِو اللہ تعالیٰ سٕنٛز۔ وان یذکر فلا ینسی، تُہۍ بٔنۍزیو یعنی ذکر و اذکار کرن وٲلۍ، تُہۍ بٔنۍزیو ذکر و اذکار کرن وٲلۍ رۄب سٕنٛدِس دربارس اندر۔ فلا ینسی، یُتھ نہٕ تُہۍ مشرب گژھِوٕ رۄب سُنٛد یاد، یُتھ نہٕ تُہۍ مشرب گژھِوٕ اللہ تعالیٰ سُنٛد تقویٰ، یُتھ نہٕ تُہۍ مشرب گژھِوٕ رۄب سٕنٛز عبادت، تیٚلہِ تُہۍ آسِوٕ تیٚلہِ پھٹکار تہٕ دُتکار۔ تُہۍ گٔژھِو روزٕنۍ ہمیشہِ عبادت کران، تُہۍ گٔژھِو روزٕنۍ ہمیشہِ ریاضت کران، ذکر و اذکار کران در دربارِ حضرت اللہ۔ یہِ چھُ بوٚڑ زیور، یہِ چھُ بوٚڑ سرمایہِ، یہِ چھُ بوٚڑ تُہنٛدِ خٲطرٕ بہتریٖن لباس، ذکر و اذکار کرُن اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ ترٛیٚیِم کوٚرُن بیان، وان یشکر فلا یکفر، تُہۍ گٔژھِو بنٕنۍ شُکر گُزار۔ اللہ اکبر، اللہ اکبر۔ اگر یِمن ترٛٮ۪ن لفظن أسۍ سنو، عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ دپان، وان یشکر، تُہۍ گٔژھِو بنٕنۍ شُکر گُزار، فلا یکفر۔ قطعاً چھُنہٕ شایان شان تُہۍ کیٛاہ بٔنِو ناشُکر در دربارِ حضرت اللہ جل ذکرہ۔ أسۍ گژھو آسٕنۍ شُکر گُزار، کیازِ شُکر ژےٚ بننے، ثنا ژےٚ بننے، ژٕ کوٗت یاور چھُہم خدایا۔ شُکر ژےٚ بننے، ثنا ژےٚ بننے، ژٕ کوٗت یاور چھُہم خدایا۔ منٛگِتھ تہٕ منٛگنے حساب روٚستُے، بوٚرُتھ ژےٚ میونُے حلم خدایا۔ منٛگِتھ تہٕ منٛگنے حساب روٚستُے، بوٚرُتھ ژےٚ میونُے حلم خدایا۔ ماہِ رمضانس اندر تہِ بوٚر سون حلم پننہِ مغفرت سۭتۍ، پننہِ رحمت سۭتۍ۔ ماہِ شوالس اندر تہِ کرِ مغفرت ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ دپان، وان یشکر فلا یکفر، تُہۍ بٔنۍزیو میٲنۍ شُکر گُزار، بلکہِ بٔنۍزیو نہٕ نافرمان۔ یُتھ نہٕ ناشُکری کٔرِو، یُتھ نہٕ ناشُکری کٔرِو در دربارِ حضرت اللہ جل ذکرہ۔ آز عزت کر چھِ میلان؟ بندس کر میلہِ وقار؟ بندس کر میلہِ تھزر؟ بندس کر میلہِ منصب؟ بندس کر کرِ کامیاب کامران رب؟ رب دپان، من کان یرید العزۃ فللہ العزۃ جمیعا۔ یُس تۄہہِ منٛز ژھانڈِ کیٛاہ؟ عزت۔ یُس تۄہہِ منٛز ژھانڈِ عزت۔ یُس نہٕ دُنیہکِس کُنہِ چیٖزس اندر ژھانڈِ عزت، یُس نہٕ دُنیہکِس بجرس منٛز ژھانڈِ عزت، دُنیہکِس تھزرس منٛز ژھانڈِ عزت، دُنیہکِس لولابس اندر ژھانڈِ عزت، دُنیہکِس ہاو باوس اندر ژھانڈِ عزت، دُنیہکِس یعنی چودراہٹس اندر ژھانڈِ عزت، دُنیہکِس سرمایس اندر ژھانڈِ عزت، دُنیہکِس قیادتس اندر ژھانڈِ عزت۔ یہِ کتھ اندر ژھانڈِ عزت؟ من كان يريد العزة فلله العزة جميعا۔ یُس تۄہہِ منٛز عزت چھُ ژھانڈان، تٔمِس چھُ مشورٕ دِوان پروردگار۔ دَپان چھُ سورُے عزت چھُ رۄبہٕ سٕنٛدِ خٲطرٕ، سورُے عزت چھُ رۄبہٕ سٕنٛدِ خٲطرٕ۔ اور عزت کرن وول تہِ چھُ، عزت دِنہٕ وول تہِ چھُ بندس، سُہ چھُ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ سُہ چھُ پروردگار۔ امام بشر، سٲری پرو رحمت اللہ علیہ۔ اکھ گوٚو امام بشیر، یہِ چھُ امام بشر حافی رحمت اللہ علیہ۔ امام بشر رحمت اللہ علیہ، أمۍ سٕے نِش آیہِ کینٛہہ لوٗکھ، عرض کوٚرُکھ، اَسہِ ؤنۍتو، ماہِ رمضانس اندر چھِ کٲفی تعدادس اندر آسان جمع غفیر۔ ماہِ رمضانس اندر چھِ اکثر لوٗکھ اللہ تعالیٰ ہس واریاہ زیادٕ عبادت کران، واریاہ زیادٕ عبادت کران ماہِ رمضانس اندر اللہ تعالیٰ سٕنٛز۔ اَسہِ ؤنۍتو تِمن لوٗکن متعلق، اے امام رحمت اللہ علیہ۔ وٕچھِو امام بشر رحمت اللہ علیہ، سُہ کیٛاہ چھُ ونان؟ سُہ دپان، بئس القوم لا يعرفون الله حقا۔ یہِ ہسا چھُ بُرٕ قوم، یہِ ہسا چھُ بُرٕ قوم۔ لا يعرفون الله حقا۔ یِمو چھُنہٕ آسان صحیح معنہن اندر رۄبہٕ سٕنٛز پہچان گٔمٕژ۔ قولس سمجھزیو۔ دپان، یہِ ہسا چھُ بُرٕ قوم۔ اتھ قومس چھنہٕ آسان صحیح اندازس اندر رۄبہٕ سٕنٛز پہچانٕے گٔمٕژ۔ یِمو چھُنہٕ صحیح معنہن اندر رۄب آسان پنُن زونمُتُے، الا فی شہر رمضان۔ یِمو چھُ آسان صرف زونمُت کتھ منٛز؟ ماہِ رمضانس اندر۔ یِمو چھُ آسان صرف مونمُت ماہِ رمضانس اندر۔ یِمو چھُ آسان صرف یعنی خیال تھوومُت، أسۍ کرو عبادت ماہِ رمضانس اندر۔ یہِ چھُ قول امام بشر رحمت اللہ علیہ سُنٛد۔ دپان، ؤلِو بہٕ ونو کٕم چھِ اعمالِ صالحات کران، ؤلِو بہٕ ونو وفادار کٕم گٔے۔ دپان، ان الصالح الذي يتعبد ويجتهد السنة كلها۔ دپان، اعمالِ صالحات کرن وٲلۍ کٕم چھِ؟ ان یعتب، یِم عبادت چھِ کران، یِم اللہ تعالیٰ سٕنٛز عبادت چھِ کران، ویجتہد، بیٚیہِ چھِ جدوجہد کران، السنة كلها، یِم چھِ عبادت کران ہمیشہِ، واعبد ربك حتى يأتيك اليقين۔ یِمن چھُ ٹارگیٹ آسان سانہِ زندگی شوٗب عبادت کرنس سۭتۍ۔ وما خلقت الجن والانس الا ليعبدون۔ یِمن چھُ مقصد آسان، أسۍ کرو عبادت ربِ کائناتس ہمیشہِ۔ بیٚیہِ چھُ جدوجہد کران عبادتس اندر۔ السنة كلها، سٲرسٕے ؤری کِس ؤریس۔ ؤری کِس ؤریس چھِ آسان یِم وفادار۔ یِم چھِ آسان 24 اندر تہِ وفادار، 50 اندر تہِ وفادار، 96 اندر تہِ وفادار۔ یِم چھِ ہمیشہِ آسان وفادارِ رۄب، یِم چھِ آسان ہمیشہِ وفادارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن چھُ آسان مقصد، اَسہِ گژھِ رۄب رٲضۍ گژھُن، اَسہِ گژھِ رٲضۍ گژھُن اطاعت کرنس اندر، فرما بردٲری کرنس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ دپان، عبادتس چھُ شوٗب، ییٚلہِ أسۍ اطاعت تہٕ فرما بردٲری کرو پننِس رہبر کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُ میٖر شاہد، سون ہمسایہِ، نعت خوان، یِمن ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، محمد، محمد ناوس زُو جان وندس، آخری نبیس قربان لگہاس۔ محمد ناوس زُو جان وندس، آخری نبیس قربان لگہاس۔ وضحیٰ رویس تھلہِ تھلہِ وُچھنس، واللیل مویس قربان لگہاس۔ وضحیٰ رویس تھلہِ تھلہِ وُچھنس، واللیل مویس قربان لگہاس۔ دوٚپُن، سانہِ مۄکھٕ ٲسی بیدار روزان، رٲژ ہُنٛد آرام مٔشراوان۔ سانہِ مۄکھٕ ٲسی بیدار روزان، رٲژ ہُنٛد آرام ٲسۍ مٔشراوان۔ دٔسی تہِ پاکن بار بار تُلنس، بیٚیہِ اوٚشی ہارنس قربان لگہاس۔ دٔسی تہِ پاکن بار بار تُلنس، بیٚیہِ اوٚشی ہارنس قربان لگہاس۔ وضحیٰ رویس تھلہِ تھلہِ وُچھنس، واللیل مویس قربان لگہاس۔ تِمن چھُ آسان فِکر، تِمن چھُ آسان غم، تِمن چھُ آسان یہِ تمنا، اسہِ گژھِ رٲضۍ گژھُن ہر صورتس اندر پروردگار، اسہِ گژھِ رٲضۍ گژھُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صالح اعمالن ہُنٛد استقامت، صالح اعمال صالحاتن پٮ۪ٹھ استقامت۔ میانیو رفیقو، میانیو شفیقو، امام علی ابن مدینی رحمت اللہ علیہ، امام علی ابن مدینی رحمت اللہ علیہ کرن بیان، دپان، ؤلِو بہٕ ونہو اعمال صالحات، ترٛےٚ چیٖز کرن بیان۔ دپان، الکلمۃ الطیبہ، کلمہ طیب، سُہ کیٛاہ چھُ؟ لا الہ الا اللہ، ییٚمۍ گۄڈٕ سمجھ، لا الہ الا اللہ۔ سٲرسٕے چھِ یَس اَنٮ۪س پٮ۪ٹھ شوٗب پروردگار، سٲرسٕے کَرٮ۪س رٕژر عطا پروردگار۔ گۄڈٕنیُک چیٖز ییٚمۍ سمجھ، ییٚمہِ آغازس اندر سمجھ، ییٚمۍ پنُن اعتقاد بنوو، ییٚمیُک بُنیاد بنوو اعتقادس، سُہ کیٛاہ گوٚو؟ ان لا الہ الا اللہ۔ زونُن تہٕ مونُن، کُن چھُ معبوٗدِ برحق، کُن چھُ میون خالق و مالک پروردگار۔ مگر یہِ چھُ عامس پٮ۪ٹھ مبنی۔ یہِ کلمہٕ چھُ اتٮ۪س عامس پٮ۪ٹھ مبنی۔ أتھۍ کلمس تحت تلاوت، ییٚلہِ کلمٕچ درستگی، چٲنِس تہٕ میٲنِس تلاوتس شوٗب، ییٚلہِ کلمٕچ درستگی، چٲنِس عبادتس میٲنِس عبادتس شوٗب، ییٚلہِ کلمٕچ درستگی، چٲنِس دعوتس میٲنِس دعوتس شوٗب، ییٚلہِ کلمٕچ درستگی، چٲنۍ معاملات بہتر، چٲنۍ عبادت بہتر، ہر کُنہِ معاملس۔ ییٚلہِ گۄڈٕ آسہِ کلمہ توحید، یہِ چھُ کران بیان علی ابن مدینی رحمت اللہ علیہ۔ دپان، والعمل الصالح، بیٚیہِ کیٛاہ چھُ اعمال صالحات؟ اعمال صالحات کِم گٔے؟ اعمال صالحات چھِ کلمہ توحیدس شوٗب۔ آپ کو سمجھنا چاہیے، اعمال صالحات چھِ کلمہ توحیدُک لباس، اعمال صالحات چھِ کلمہ توحیدُک، یہِ کیٛاہ چھُ؟ امیُک زیٖنت۔ والعمل الصالح یرفع، یرفع۔ ییٚلہِ تُہۍ اعمال صالحات چھِو کران، تُہۍ چھِو بجر دِوان، تُہۍ چھِو تھوٚد تُلان، وقار دِوان زندگی اندر۔ تُہنٛزِ زندگی چھُ شوٗب لاگان پروردگار۔ کٕمو سۭتۍ؟ اعمال صالحات۔ تِم اعمال صالحات کیٛاہ گوٚو؟ اداء الفرائض۔ اداء الفرائض۔ اداء الفرائض، فرائضن ہُنٛد ادائیگی، فرائض ہمیشگی اندر کرٕنۍ ادا۔ میانیو رفیقو، میانیو شفیقو، یہِ حال گژھِ نہٕ آسُن۔ آز چھُو سۭتی ہاوان، میٖڈیا چھُ آز پرٛٮ۪تھ کانٛہہ چیٖز اخذ کران۔ دپان، یہِ اوترٕ تہِ ٲسۍ ہاوان جیٚمہِ غفیٖر مسجدن ہُنٛد، آز چھِ ہاوان، راتھ اوسُس بہٕ وٕچھان اکھ ویٖڈیو، امام صٲب بیٚیہِ زٕ نفر پٔتۍ کِنۍ۔ تِم پیشن ٲسیا پران، دِگر ٲسیا پران، امام صٲب بیٚیہِ زٕ نفر۔ یہِ چھُ حال، یہِ چھُ حال۔ اعمال صالحاتن پٮ۪ٹھ استقامت، یِہوٚے چھُ وفادٲری۔ وۄنۍ چھا اَسہِ پارکہٕ سجاونہِ کِنہٕ مسجد سجاونہِ؟ اَسہِ چھا وۄنۍ پارکہٕ سجاونہِ کِنہٕ وۄنۍ چھِ مسجد سجاونہِ؟ وۄنۍ چھِ اَسہِ آبہٕ لڑٲے کرٕنۍ پارکن منٛز۔ پریشٲنی یتھ اُمتس، عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ تہِ پریشٲنی تُلان اولاد۔ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ، خوشی ہٕنٛدِس موقعس پٮ۪ٹھ تہِ اولاد تُلان مٲلِس ماجہِ پریشٲنی۔ سونٛچس بگاڑ، فساد اولادن۔ اور بایکن ہٕنٛز ریس، گاڑٮ۪ن ہٕنٛز سپیڈ، تمہِ انداز آسان خوشی خوشی، یعنی سۭتی چھِ آسان، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ کٔرِن حفاظت، خوشی چھِ ماتمس اندر گژھان تبدیل۔ خوشی چھِ ماتمس اندر گژھان تبدیل۔ تیٖژاہ چھِ ریس کران عیٖز دۄہ، تیوٗتاہ چھُ باقٕے، یعنی تِم چیٖز کران یِم نہٕ پزن کرٕنۍ، یتھ اندر نافرمٲنی، یتھ اندر نہٕ وفادٲری اللہ تعالیٰ ہس۔ اور دپان اعمالِ صالحات کیٛاہ گوٚو؟ اداء الفرائض، فرائضن ہٕنٛز ادائیگی۔ یہِ چھُنہٕ، اتھ منٛز چھُنہٕ کرُن کمپرومائز۔ رمضان درٛاو تہٕ أسۍ ترٛاوو نماز؟ فرائضن ہٕنٛز ادائیگی، فرائضن ہٕنٛز ادائیگی۔ واجتناب المحارم۔ بیٚیہِ کیٛاہ چھِ کٲم، ذمہٕ دٲری کیٛاہ چھِ؟ واجتناب المحارم۔ بیٚیہِ چھُ کرُن اجتناب کٕمو نِش؟ حرام کامیو نِش۔ ماہِ رمضانن ترٛوو یی پیغام پتھ کُن۔ ماہِ رمضانن ترٛوو ژےٚ تہٕ مےٚ یِہوٚے نصیحت۔ واجتناب المحارم۔ بیٚیہِ چھُ یِمو حرام کامیو نِش پنُن پان دوٗر تھاوُن۔ حرام کامیو نِش چھُ پنُن پان بچاوُن، پنُن سوسایٹی بچاوٕنۍ، پنُن اہل عیال بچاوُن، پنُن معاشرٕ بچاوُن۔ یِہوٚے چھُ پیغامِ ماہِ رمضان۔ یِہوٚے چھُ پیغام، یِہوٚے چھُ نصیحت ماہِ رمضانٕچ۔ میانیو رفیقو، میانیو شفیقو، رۄب حض چھُ سمجھاوان، فاستقیموا الیہ۔ ییٚلہِ ژٕ سورہ فصلت پرکھ، رۄب چھُ سمجھاوان، فاستقیموا الیہ۔ وفادار بندو، استقامت کٔرِو عبادتس اندر۔ فاستقیموا الیہ۔ رۄب سٕنٛدِس عبادتس اندر ہٲیِو استقامت، ہمیشگی، دوام۔ واستغفروہ۔ تٔمۍ سٕے نِش ژھٲنٛڈِو مغفرت۔ یہِ ما اوس ماہِ رمضانسٕے یوت ژھانٛڈُن؟ ماہِ رمضانسٕے اندر ما اوس مغفرت ژھانٛڈُن؟ یہِ مغفرت چھُ ژھانٛڈُن ماہِ شوالس اندر تہِ، ماہِ شوال کٮ۪ن کھۄفتنن منٛز، ماہِ شوال چٮ۪ن رٲژن منٛز، ماہِ شوال کٮ۪ن دۄہن منٛز۔ یہِ چھُ ہمیشہِ ژھانٛڈُن مغفرت در دربارِ حضرت اللہ۔ فاستقیموک مراد چھُ اتٮ۪س متوجہ روٗزِو۔ اللہ اکبر۔ یُتھ نہٕ توجہ پنُن ڈٲلِو۔ نوجوانو، میانیو جگر کھانٹیو، متوجہ روٗزِو رۄبس سۭتۍ، رۄب سٕنٛدِس توحیٖدس سۭتۍ، رۄب سٕنٛدِس قرآنس سۭتۍ، رۄب سٕنٛدِس عبادتس سۭتۍ، رۄب سٕنٛدٮ۪ن، یعنی رۄب سٕنٛدِ دربار دعا کرنس اندر متوجہ۔ فاستقیموا، یِہوٚے چھُ استقامت۔ یِہوٚے چھُ استقامت۔ واستغفروہ، مغفرت ژھٲنٛڈِو در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ وٕچھِو یہِ توقع کیٛاہ، یۄس مےٚ گۄڈٕنِچ آیت کٔر تلاوت مائدہٕچ۔ یہِ چھُ تَمہِ ساتہٕ رۄب، یہِ چھُ تَمہِ ساتہٕ، یعنی سُہ قول، ییٚلہِ آدم علیہ الصلوۃ والسلام سٕنٛدٮ۪ن دۄن فرزندن ہٕنٛز قربٲنی، ییٚلہِ تِمو قربٲنی کٔر، اکھ کٔر قبوٗل ربِ کائناتن، بیٚیہِ سٕنٛز قربٲنی کٔرٕن نہٕ قبوٗل۔ أکۍ سٕنٛز قربٲنی آیہِ قبوٗل کرنہٕ، بیٚیہِ سٕنٛز قربٲنی کٔر نہٕ قبوٗل ربِ کائناتن۔ ییٚمہِ سٕنٛز نہٕ قبوٗل کٔر ربِ کائناتن، تٔمِس گوٚو حسد۔ تٔمِس کٔمِس سُنٛد حسد گوٚو؟ بٲے سُنٛد حسد۔ بٲیِس سۭتۍ بِگاڑ، بٲیِس سۭتۍ فساد، حتیٰ کہ قتل کوٚرُن پنُن بوے، قتل کوٚرُن پنُن بوے۔ مگر بوے کیٛاہ چھُس ونان، ییٚمہِ سٕنٛز قبوٗل کٔر پروردگارن؟ دوٚپنس، انما یتقبل اللہ من المتقین۔ اے میانہِ بایا، اے میانہِ رفیقا، میانہِ بایا، ژٕ چھُکھ مےٚ بوے، یہِ ژٕ معاملہٕ کرکھ مےٚ سۭتۍ، سُہ معاملہٕ کر، مگر میٲنۍ چھے گُزٲرِش، بہٕ چھُسے مشورٕ دِوان، انما یتقبل اللہ، رۄب چھُے قبوٗل کران تِمنٕے بندن ہُنٛد قربٲنی، رۄب چھُے قبوٗل کران تِمنٕے بندن ہُنٛد دُعا، یعنی یِم آسن من المتقین، یِم آسنے پرہیزگار۔ یِمو نہٕ پرہیزگٲری اندر آسہِ کٔمی کٔرمٕژ۔ ژٕ کیٛاہ کرکھ؟ ژٕ مےٚ قتل کر تہٕ ژٕ مےٚ سۭتۍ حسد تھاو تہٕ ژٕ مےٚ سۭتۍ بغض تھاو تہٕ، مگر بہٕ دِمے مشورٕ۔ رۄب چھُے قبوٗل کران تِہُنٛدُے نیاز، رۄب چھُے قبوٗل کران تِہنٛز قربٲنی۔ من المتقین، یِم آسن پرہیزگار در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ یہِ چھُ اہلِ ایٖمانن ہٕنٛدۍ اوصاف، اہلِ ایٖمانن ہٕنٛدۍ اوصاف۔ تِمن کیٛاہ اوصاف چھِ آسان؟ تِمن چھِ روزٕ تھٲوِتھ تہِ آسان خوف، تِمن چھِ نٮ۪ماز پٔرِتھ تہِ آسان خوف، تِمن چھُ صدقہٕ خیرات کٔرِتھ تہِ آسان خوف۔ یہِ نٮ۪ماز گوٚژھ قبوٗل کرُن ربِ کائنات، یہِ روزٕ گوٚژھ قبوٗل کرُن ربِ کائنات، یہِ صدقہٕ خیرات گوٚژھ قبوٗل کرُن ربِ کائنات۔ چھُس نہٕ بہٕ ونان، یہِ ووٚن محمدُر۔ رسول اللہ صلی اللہ علیہ وسلم۔ سٲنۍ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، امام ترمذیَن ووٚنمُت، حضرت عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، مےٚ کوٚر عرض در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍتو، یہِ خوف کٕمن چھُ یا آسان یا رسول اللہ؟ یہِ چھا شرابین یہِ خوف؟ یہِ چھا چرسین یہِ خوف؟ یہِ چھا بدکٲری کرن والٮ۪ن خوف؟ یہِ چھا ڈاکہٕ تراون والٮ۪ن خوف؟ یہِ چھا ژوٗرٕ کرن والٮ۪ن خوف؟ یہِ چھا یعنی ناانصٲفی کرن والٮ۪ن خوف؟ مےٚ کٔرۍتو تشریح امِچ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ خوف کٕمن آسان؟ فرمایس، یا بنت صدیق، اے صدیق، صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِ کوٗرِ، ولكنهم الذي يصومون ويصلون ويتصدقون۔ تِم کٕم لُکھ چھِ آسان؟ ولكنهم الذي، تِم چھِ آسان تِم لوٗکھ یِمن رۄبہٕ سُنٛد خوف چھُ آسان۔ يصومون، یِم چھِ تھاوان روزٕ دٲری، تِم چھِ آسان ماہِ رمضانس روزدار۔ تِم چھِ آسان ماہِ رمضانس روزدار، تِم چھِ ماہِ رمضان ورٲے تہِ آسان نفلی روزن اندر۔ ويصلون، تِم چھِ آسان نماز پرن وٲلۍ، تِم چھِنہٕ بے نمٲزۍ آسان کینٛہہ۔ اللہ اکبر۔ تِم چھِ آسان روزٕ تھاون وٲلۍ، تِم چھِ آسان نماز پرن وٲلۍ۔ ويتصدقون، تِم چھِ آسان صدقہٕ خیرات کرن وٲلۍ۔ ییٚتہِ تِم روزٕ تھاوان چھِ، ییٚتہِ تِم نماز پران چھِ، ییٚتہِ تِم صدقہٕ خیرات کران چھِ، مگر رۄب کران، یعنی یِم چھِ کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم، وهم يخافون أن لا تقبل منهم۔ یِمن چھُ آسان خوف، يخافون، تِم چھِ خوفس اندر آسان، خوفس اندر، أن لا تقبل منهم، اسہِ گوٚژھ یہِ قبوٗل کرُن، یہِ روزدٔری گوٚژھ قبوٗل کرُن پروردگار۔ اللہ اکبر۔ یِم نماز گوٚژھ قبوٗل کرُن ربِ کائنات، یہِ صدقہٕ خیرات گوٚژھ قبوٗل کرُن۔ تِمن چھُنہٕ روزٕ تھٲیِتھ آسان، ہے، اسہِ کوٚر کینٛہہ تام۔ تِمن چھَنہٕ نماز پٔرِتھ آسان، اسہِ کوٚر خبر کیٛاہ۔ تِم چھِنہٕ صدقہٕ خیرات کٔرِتھ دپان، أسۍ وٲتۍ آسمان۔ تِم چھِ بیٚیہِ آسان کتھ منٛز؟ عاجزی اندر۔ یُس یہِ توحیٖد چھُ استقامت ہیٚچھناوان، یِہوٚے توحیٖد چھُ ہیٚچھناوان عاجزی۔ یہِ توحیٖد کیٛاہ چھُ ہیٚچھناوان؟ قرآن کیٛاہ چھُ ہیٚچھناوان؟ عاجزی، ندامت، انکسٲری۔ تِم چھِ نماز پٔرِتھ تہِ آسان عٲجِز، تِم چھِ صدقہٕ خیرات کٔرِتھ تہِ آسان عٲجِز، تِم چھِ آسان یعنی ماہِ رمضان روزٕ تھٲیِتھ تہِ عٲجِز، نرم، انکسٲری اندر در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ توے چھُ اسہِ رۄب سمجھاوان، توے چھُ اسہِ رۄب سمجھاوان۔ کیٛاہ چھُ ونان؟ والذین یؤتون ما اتوا وقلوبهم وجلة۔ سورہ مومنونس اندر، میانٮ۪ن بندن چھُ آسان یہِ کینٛژھا تِم خرچاوان چھِ رۄبہٕ سٕنٛزِ وتہِ اندر، یہِ کینٛژھا تِم بٲگراوان چھِ رۄبہٕ سٕنٛزِ وتہِ اندر، وقلوبهم وجلة، وقلوبهم وجلة، تِمن چھُ آسان تمہِ پتہٕ تہِ دِلن اندر خوف۔ اللہ اکبر۔ دِلن اندر تمہِ پتہٕ تہِ خوف آسان۔ یہِ سون نذر و نیاز، سون خرچاوُن، سون عبادت، یہِ گوٚژھ قبوٗل کرُن ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ 2 منٹ گژھن علاوٕ۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا کرن بیان صحیح بخاریس اندر۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان کرن، محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان، فرمووُکھ، وان احب الاعمال الی اللہ۔ ربس نزدیک چھِ احب الاعمال کم؟ ربس چھِ ٹاٹھۍ عملہٕ، بندن ہٕنٛز کم عملہٕ؟ یعنی خۄشوٕنۍ عملہٕ چھِ ربس۔ رب سٕنٛدِ دربار چھِ تِم عملہٕ قبوٗل گژھن واجہِ، یِمن عملن سۭتۍ واریاہ زیادٕ چھُ رب کران یعنی محبت۔ فرمووُکھ، ادومها وان قل، یِمن عملن اندر کیٛاہ آسہِ؟ دوام، ہمیشگی۔ وان قل، تِم ٲسۍتن واریاہ کم۔ کم دٔپِتھ گوٚو، سُہ مت ٲسۍتن نفلہٕ نماز زیادٕ پران کینٛہہ، سُہ ٲسۍتن فرائضن یوت تھاوان خیال۔ فرائضٕے یوت ٲسۍتن خیال تھاوان، مت ٲسۍتن سُہ تہجدس اندر گژھان دٲخل۔ ہاں، اگر گژھو نور علی نور۔ اگر نہٕ سُہ وۄنۍ تہجد پرن وول تہِ آسہِ، اگر نہٕ سُہ زیادٕ نفلہٕ نماز پرن وول آسہِ، مگر یہِ آسہِ فرائضن ہُنٛد پابند، وان قل، کمٕے ٲسۍتن عبادت۔ فرائض ورٲے نہٕ، فرائضن ہُنٛد پابند۔ فرمووُکھ، یِم عملہٕ چھِ واریاہ زیادٕ پسند اللہ تعالیٰ ہس، یِمن عملن چھُ واریاہ پسند کران ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ اور میانہِ عرض کرنُک مقصد، اعمال صالحاتن پٮ۪ٹھ استقامت۔ یہِ استقامت ترِ وۄنۍ فکرِ شوال پتہٕ، شوال شروع گژھنہٕ پتہٕ، أسۍ کوٗتاہ چھِ وفادار ربِ کائنات سٕنٛدۍ، أسۍ کوٗتاہ چھِ وفادار جناب محمد رسول اللہ۔ گوٚو، یہِ چھِ تیٚلہِ واضح دلیل۔ اگر اسہِ نماز ترٛایہِ، اگر اسہِ عبادت ترٛوو، اگر اسہِ خرچاوُن ترٛوو، اگر اسہِ رۄب سٕنٛز فرما بردٲری ترٛوو، یِہوٚے چھِ تیٚلہِ دلیل، یہِ چھِ واضح نشٲنی کہِ سانہِ روزٕ چھَنہٕ تیٚلہِ قبوٗل گژھان، سانہِ روزٕ گٔے نہٕ تیٚلہِ قبوٗل کینٛہہ۔ یہِ چھُ محدثین کران بیان، یا یہِ کوٚر بیان خصوصاً محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ کہِ میٲنِس اُمتس ترِ فکرِ، میانہِ روزٕ گٔیا قبوٗل، سُہ ترِ أمِس ماہِ شوالس اندرٕے فکرِ۔ اگر یہِ درٛاو واپس، نماز تہِ ترٛٲیِتھ، نفلہٕ نماز ترٛٲیِتھ، روزٕ ترٛٲیِتھ، نفلہٕ روزٕ، صدقہٕ خیرات ترٛووُن، أمِس ترِ أتی فکرِ، میانہِ روزٕ چھَنہٕ تیٚلہِ قبوٗل کَرِمَژ، میون قیام تہٕ سجوٗد چھِنہٕ قبوٗلٕے کٔرمٕتۍ ربِ کائنات۔ یِم چھِنہٕ تیٚلہِ قبوٗل گٔمٕتۍ۔ اگر نہٕ أسۍ وفادار بنے، اگر نہٕ أسۍ وفادار بنے ربِ کائنات سٕنٛدۍ، اگر نہٕ أسۍ وفادار بنے جناب محمد رسول اللہ صلی اللہ علیہ وسلم استقامتس پٮ۪ٹھ، یہِ چھُ وسیع اکھ موضوع اکھ، اگر اللہ تعالیٰ ہن زِندٕ تھٲے، کُنہِ ساتہٕ کرو تشریح۔